حسن عسکری سہ واحد امام یمس زشر سمکھمت زٕ نفر درائے قشر پتہ اونک امام حسن عسکری علیہ الصلوۃ والسلام دست مبارکس پہ ایمان مگر مے نش رٹن پروف ات کہین مے پنس استادس حضرت آیت اللہ عابدیس نش بوزمت بہ ژھاران غالباً یہ کت اصولی کافی مز اس ونکس اس مز مرجعیت مرجعیت یم سسٹم بنو پانے امام حسن کران ٹسن دینس یمو چیزو کر شی اخ مضبوط کہ تم بنو سسٹم تک زمان تمس پائی میانہ پتہ مہ امام ظاہر امام زمان اس پتہ ظاہر سہ کیا گو 5-6 وہر یس امام عسکری سن منفرد سیاست یس نبی کس امام یس ونکس اس مز مرجعیت مرجعیت اس گسان تہند مرجن ہند وکیل دیوان خمس تم واتان مرجن نش مرجن کت اس نش واتان موبائل حیرات پہ تک اس وکالتک سسٹم چلان اس نش یہ مرجعتک سسٹم بنو پانے امام حسن بنیان گزار امام حسن عسکری علیہ السلام کیازِ تم بنو سسٹم تک زمان تمس پائی میانہ پتہ مہ امام ظاہر امام زمان اس پتہ ظاہر سہ کیا گو 5-6 وہر مے ضروری اخ سسٹم تھاون شین خاطر بنائت ام ورائے چارہ یس امام حسن عسکری سن منفرد سیاست ات نیٹ ورکس 3 وجہ کیازِ اس بناون نیٹ ورک گۄڈنیُک وجہ شی واریاہ پھہلیمٕژ وۄنۍ اوس نہٕ ممکن امام گژھِ پتہٕ کُنہِ جایہِ تبلیغ کرٕنۍ دوٚیِم وجہ عباسی حکومت ٲس واریاہ سختی کران امامس پٮ۪ٹھ ممکن اوس نہٕ امام نیرِ پانے پتہٕ پھر تبلیغ کرٕنۍ ترٛیٚیِم وجہ کہ شی ٲسۍ تیار کرٕنۍ اکہِ بڑِ دورٕ خٲطرٕ سُہ گوٚو دورِ غیبہ امہِ پتہٕ چھُنہٕ وۄنۍ امام میانہِ پتہٕ چھُنہٕ امام کٲنٛسہِ تۄہہِ برونٛہہ کنہِ ظٲہِر آسیو لہذا مےٚ بنومو نیٹ ورک اکھ وکیلن ہُنٛد یِمنٕے تحت روٗزِو یِمنٕے تابع روٗزِو تَوَے امام حسن عسکری علیہ السلام سٕنٛدِس زمانس منٛز اگر کانٛہہ شی تٔمِس برونٛہہ کُن یی ہا سوال کرٮ۪س امام اوس دپان نیر گژھ پننِس وکیلس نِش مےٚ مہ پرژھ کینٛہہ یہِ تھوٚو امامن ہموار زمیٖن اتھ کٔژ فٲیدٕ درٛاے سیاست تہٕ جہاد کوٚر اتھ درٛاے 4 فٲیدٕ گۄڈنیُک شی روٗدۍ سٲری محفوظ بنی عباس سٕنٛدِ شِکنجہِ تلہٕ ییٚلہِ امامس سمکھیٚیی پانے کیٛاہ روٗدۍ محفوظ بنی عباسو کوٚرُکھ یِمن پٮ۪ٹھ شِکنجہِ پتہٕ کِہینۍ دوٚیِم ژۄپٲرۍ تہٕ پرٛٮ۪تھ زمانس تہٕ پرٛٮ۪تھ جایہِ آو پونٛسہٕ سوٚمبرنہٕ چاہے زکات آسہِ چاہے مالہِ امام آسہِ سُہ آو اصل پٲٹھۍ تقسیٖم کرنہٕ ترٛیٚیِم یِمن تہِ شِین کانٛہہ مُشکلہ پیش اوس یِوان سوال مسلہٕ احکام تِم ٲسۍ نہٕ پتہٕ دوران یوٗتاہ کِلوٗمیٖٹر دوٗر امامس تِم ٲسۍ تٔتی کران پننٮ۪ن وکیلن نِش دٔریافت کٔژِم فٲیدٕ گوٚو یہِ ترٛیٚیِم ژوٗرِم فٲیدٕ شیٖیس گوٚو عادت امام سٕنٛدِ پتہٕ مُجتہد سُنٛد تہِ بوزنس یہِ وٕنکیٚس اسہِ عادت گوٚمُت چھِ یعنی یِم تہِ اشتباہ ٲسۍ اتھ زمانس منٛز گالیان ٲسۍ صوٗفیان ٲسۍ واقفیان ٲسۍ قدریہ ٲسۍ معتزلہ ٲسۍ اشاعرہ ٲسۍ تِہنٛدِ طرفہٕ یِم تہِ رۄخنہٕ آسن نا اسلامس منٛز تتھ اوس شی دِوان پتہٕ کانٛہہ جواب کیازِ یِم ٲسۍ وکیلن سمکھان وکیل ٲسۍ یِمن اشتباہ دوٗر یِم ٲسۍ ذہنی کھُرۍ ٲسۍ مٕژراوان بیٚیہِ یِم تہِ وکیل ٲسۍ یِم ٲسۍ نہٕ معموٗلی کینٛہہ امامن اوس تیُتھ سسٹم بنومُت امام حسن عسکری سٕنٛز سیاست ٲس تِژھ مثال کُمس منٛز ٲسۍ 5 وکیل تِمن اوس پٮ۪ٹھٕ اکھ وکیل تٔمۍ تھومُت چھا ٹھیٖک مدیٖنس منٛز ٲسۍ 7 وکیل تِمن اوس پٮ۪ٹھٕ اکھ وکیل تھومُت مکس منٛز ٲسۍ 4 وکیل تِمن اوس پٮ۪ٹھٕ اکھ وکیل تھومُت وٕچھِو تُہۍ نظام پتہٕ یِم پٮ۪ٹھٕ بٔڑۍ بٔڑۍ وکیل ٲسۍ وکیل ارشد یِمن ونان ٲسۍ تِم وکیل ارشد تہِ سمبرٲلۍ تِمن تھوٚون پٮ۪ٹھٕ بیاکھ وکیل پتہٕ اوس سُہ اکھ نفر سمکھان امامس اتہِ پٮ۪ٹھ اوس پیغام کڑان واتناوان اوس ہُمن سارنٕے تانۍ بۄن تانۍ اوس جلدی وسان وٕچھِو میٖڈیا کیُتھ بنوو امام حسن عسکری علیہ السلامن کتھ ٲس یِتھ پٲٹھۍ نیران یۄس تہِ کتھ کالہٕ نیرِ ہا امام سٕنٛدِ گرِ کینٛہہ دۄہ ٲسۍ لگان پوٗرٕ شی قومس فِکرِ آسان تٔرمٕژ سۄ کتھ امہِ برونٛہہ چھنہٕ یہِ کٲم کٲنٛسہِ امامن کٔرمٕژ یعنی یتھ وٲجبس پٮ۪ٹھ امام حسن عسکری علیہ السلامن عمل کٔر یہِ چھِ تھوڑا کتھ کۄپٲٹھۍ پہمتھ بہٕ سمجھاو یِتھ پٲٹھۍ کہ امام حسین علیہ الصلوۃ والسلام خٲطرٕ چھُ وٲجب کربلا نیرُن چھا ٹھیٖک مگر یہِ وٲجب اوس نہٕ ظہوٗر گوٚمُت امام علی سٕنٛدِس زمانس منٛز توے کٔرٕن تٔمۍ اتھ وٲجبس منٛز عمل ییٚمہِ سٕنٛدِس زمانس منٛز گوٚو یہِ وٲجب امام حسن عسکرین کوٚر پننِس زمانس منٛز سُہ وٲجب یُس نہٕ امہِ برونٛہہ کٲنٛسے امامن کوٚر کیازِ تتھ زمانس منٛز ٲس نہٕ تٔمِس ضروٗرت وٲجبٕچ سُہ اوس نہٕ زامتُے سُہ وٲجب وُنہِ دپان گژھِ ہا عمل لہٰذا یہِ دیٖن چھُنہٕ اسہِ نِش مُفتٕے ووتمُت نہ اتھ چھُ خوٗناہ لوٚگمُت اتھ چھِ محنتھا لٔجمٕژ اتھ چھُ رتھا لوٚگمُت شِین ہُنٛد أسۍ چھِ کران ٹسنہٕ اتھ دیٖنس امام حسن عسکری چھُ سُہ واحد امام ییٚمِس 2 کٲشِر چھِ سمکھٲمٕژ مگر مےٚ نِش چھُنہٕ کانٛہہ رٹن پروف اتھ کہینۍ مےٚ چھُ پننِس استادس حضرت آیت اللہ عابدیس نِش بوٗزمُت بہٕ چھُس ژھاران غالباً چھِ یہِ کتھ اصولی کافی منٛز اگر آز صٲب ہیٚکن اتھ رہنُمٲیی کٔرِتھ مےٚ میوٗل نہٕ وُنہِ کینٛہہ وۄنۍ چوٗنٛکہِ أکِس بٔڑِس استاد سٕنٛدِ زیٚیہِ چھِ یہِ کتھ درامٕژ حتمن آسہِ امام حسن عسکری چھُ 10 امامو سُہ وٲحد تہٕ گۄڈنیُک امام کُنُے امام ییٚمِس تتھ زمانس منٛز کشمیٖرٕکۍ 2 نفر درٛاے کٲشِر پتہٕ سمکھے تٔمِس تتہِ پتہٕ اوٚنُکھ امام حسن عسکری علیہ الصلوۃ والسلام سٕنٛدِس دست مبارکس پٮ۪ٹھ ایمان اکھ صلوات